امنک پیغام اصل پیغام دس از ا ٹریڈیشن یہ گیس نہ کھاتے ڈلس مزی کیون یہ ہوائی کیا राम के मुकद्दस आयाम चल रहे हैं, हर तरफ जुलूस से आज़ाद देखने को मिल रहे हैं, लेकिन क्या आपने कभी किश्तियों पे मातमी जुलूस रवाना होते हुए देखे हैं? आज हम आपको डल लेक के अंदरूनी हिस्सों में लाए हैं, जहां पे मातमी जुलूस किश्तियों पे रवाना होते हैं। کار پٮ۪ٹھ چھِ یہِ علم نیران ییٚتہِ چھِ أسۍ وٕچھان کہِ ناوَن منٛز چھِ علم نیران یہِ کار پٮ۪ٹھ چھِ گامٕتۍ دوٗن زٕ ہَتھ ؤری بہٕ چھُس نَمتَن منٛز پانہٕ مےٚ چھَنہٕ پَیا کینٛہہ تُہٕنٛدِ لۄکچارَس منٛز تہِ اوسا یِتھَے پٲٹھۍ ییٚتھی جُلوٗس یِتھَے کٔنۍ نیران یِتھَے کٔنۍ ٲسۍ نیران سُے حِساب چھُ چَلان پرٛونُے ناوَن منٛز فرض کَرو کہِ ییٚتہِ بَنَن میکڈِمایزٕڈ سَڑکہٕ بَناوان تُہۍ نیٖروٕ توتہِ تہِ ناوَن منٛز جُلوٗس ہٮ۪تھ ناوَن منٛز یہِ چھُ سون کَلچَر یِہوے یہِ چھُ تَوارِکی اَکھ جُلوٗس اَمنُک جُلوٗس یہِ چھُ کاڈٕ محل پٮ۪ٹھ تہِ نیران یورٕ چھُ نالہٕ لٔٹۍ محل پٮ۪ٹھ تہِ حظ عَلمہِ شریٖف یَنہٕ بہٕ زامُت چھُس تَنہٕ وٕچھ اَسہِ یہِ نیران یہِ عَلمہِ شریٖف یہِ چھُ اَمنُک پیغام اَصٕل پیغام چھُ اَمہِ سۭتۍ چھِ اَتھواس پانہٕ ؤنۍ مُسلمانَن یہِ چھُ سارنٕے مَناوُن یہِ دۄہ مَناوان تہِ چھِ اِنشاء اللہ سٲری اَتھ چھِنہٕ فِرقہٕ کینٛہہ شِیا سُنی چھُنہٕ اَتھ کینٛہہ اَتھ چھِ اِمام حُسینَن شہادت دِژمٕژ پٔزِس پٮ۪ٹھ پوٚز پَکناوُن پوٚز کَرُن یہِ جُلوٗس روزیا توتہِ یِتھَے پٲٹھۍ آبَس منٛز نیران یہِ چھُ کَنٹِنیوٗ اگر أسۍ کوہَس پٮ۪ٹھ تہِ گژھو یہِ نیرِ کُنہِ تہِ جایہِ ڈَلَس منٛز یہِ کٔرۍ یہِ ہوٲیی کیٛاہ یۄس نٔو جَنریشَن چھِ سۄ چھِ اَتھ منٛز اِنٹرٛسٹ ہٮ۪وان کہِ أسۍ کَڑو یِم دٲری 100% 100% تِم چھِ آسان یوٗت راتَس ہُشارَے دۄہَس آزادٲری کَران کُنہِ تہِ مُلکَس منٛز اگر تِم آسان بِزنِس کَران تَتہِ تہِ چھِ تِم آزادٲری کَران 1970 پٮ۪ٹھ چھُ یہِ نیران گۄڈٕ چھُ اوسمُت صُبحٲے نیران پَتہٕ ٲسۍمٕتۍ چھِ ییٚتی کَلمِنیٹ کَران اَپارِ کَڑان ییٚتہِ بَڑاوان پَتہٕ چھُ پَتہٕ ییٚلہِ وارٕ وارٕ لُکھ آے کَنے لُکھ پَتہٕ گوٚو یہِ دۄہلہِ اَدٕ کیٛاہ اَتھ جُلوٗسَس منٛز کۭتیاہ محل چھِ ییٚتہِ پاٹِسِپیٹ کَران أسۍ چھِ وٕچھان واریاہ زیادٕ ناو چھِ آسان لُکھ چھِ یِوان ییٚتٮ۪تھ چھِ أسۍ پانٛژَے کَلَسٹَر کُل سِڈال میر بہری چھُ اَتھ چھِ وَنان اٮ۪سٹیٹ نَنٛدٕپورہ اَتھ منٛز چھُ 700 کَلَسٹَر تِم لُکھ چھِ یِوان سٲری کیٛاہ وجوٗہات ٲسۍ کہِ لُکو کٔر ناوَن منٛز جُلوٗس 18 to 19 ڈِکیڈٕز رایٹ فرٛام دیٹ پیٖریَڈ ٹُو دِس ٹایم اِٹٕس آلویز رَنِنٛگ بَے دِ سیم یِم وۄنۍ یَنٛگ جَنریشَن چھےٚ تِم پَکناونہٕ اَتھ برونٛہہ بِلکُل دِس اِز اَ ٹریڈِشَن یہِ گژھِ نہٕ ختم زٕہٕنۍ اگر اَسہِ روڈ تہِ بَنہِ میکڈِمایزَر کربلا اور پانی کا ایک گہرا تعلق ہے یہ مناظر ایسے ہی دیکھنے کو نہیں ملتے یہاں کے نوجوانوں نے قسم کھائی ہے کہ اس روایتی جلوس کو ہر سال ایسے ہی نکالتے رہیں گے میں صدف شبیر فہیمتوں کے ساتھ ایشین نیوز